أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم پیارے بچوں آج سن کلاس سیکنڈ پرائمری سبجیکٹ میتھمیٹکس ٹاپک سبٹریکشن سبٹریکٹ مطلب گو والن چونکہ یہ پتہ اس بڑ مزہ ہے کا لۄکُٹ وٲلِتھ لۄکٹہِ منٛز ہٮ۪کو نہٕ بوٚڑ وٲلِتھ کیٚنٛہہ. ماینَس چھِ کَرُن. اَسہِ چھِ ییٚتَس دِتھ نمبر 74, اَتھ چھِ اَسہِ ماینَس کَرُن 32. 74 چھُ وَنَسپلی ستھل, 7 چھُ ٹٮ۪نَسپلی ستھل. یعنی کہِ وَنَسپلی ستھل وَسہِ وَنَسپلیسٕے, ٹٮ۪نَسپلی ستھل گوٚو ٹٮ۪نٕس پٕلیس. فورسٹ والُن 2, ژورَن چھِ والٕنۍ 2. أسۍ وَنو أکِس لٔڑکَس چھِ 4 ڈوٗنۍ. ژورو ڈوٗنیو منٛز چھِ یہِ 2 ڈوٗنۍ تُلان, یہِ چھِ یِم کھٮ۪وان. اَتہِ کٔژ ہیٚرِ أمِس؟ اَتہِ ہیٚرِ أمِس 1 تہٕ 2, اَتہِ ہیٚرِ أمِس 2. یعنی کہِ أسۍ ییٚلہِ ژورَن کَرو زٕ کَم تَتہِ ہیٚرَن 2. یِتھَے کٔنۍ چھِ 7 کَرُن ماینَس 3, یعنی کہِ 7 چھِ کَرُن کٔژ کَم؟ 3 کَم. أسۍ نِمو ییٚتہِ 7, ساڑ ڈوٗنۍ نِمو 1, 2, 3, 4, 5, 6, 7. کَم کٔژ چھِ کَرٕنۍ؟ 3. 1, 2, 3. یعنی کہِ أکِس لٔڑکَس چھِ 7 ڈوٗنۍ, سَتو منٛز چھِ یہِ 3 ڈوٗنۍ تُلان کھٮ۪وان پانَس. اَتہِ کٔژ ہُرا؟ 1, 2, 3, 4. اَتہِ چھِ ہیٚرِ أمِس 4. یعنی کہِ 74 ییٚلہِ ماینَس کَرو أسۍ 32, اَتہِ ہیٚرِو 42. یِتھَے کٔنۍ چھِ 86 ماینَس 46 وَنَس پٕلیس, ٹٮ۪نَس پٕلیس, یعنی کہِ 1 رۄپِن ٹٮ۪نَس پٕلیس تَل کَم گٔے 10 رۄپِن. یا کٲشِر پٲٹھۍ أسۍ وَنو أسۍ وَنَس پٕلیس مطلب گوٚو سُہ گرُپ یَتھ منٛز اَکھ اَکھ آسان. ٹٮ۪نٕس پٕلیس مطلب گوٚو سُہ گرُپ یَتھ منٛز کٔژ کٔژ آسان أکِس گرُپَس منٛز؟ 10 10. سِکسَس چھُ والُن 6. 1, 2, 3, 4, 5, 6. أکِس لٔڑکَس چھِ 6 ڈوٗنۍ, یہِ چھِ کھٮ۪وان سٲری شیٚشوَے ڈوٗنۍ. اَتہِ کٔژ ہیٚرِ أمِس؟ کَہَے نہٕ, اَتہِ ہیٚرِ أمِس 0. یعنی کہِ سِکسَس ییٚلہِ 6 والو تَتہِ ہیٚرِو 0. یِتھَے کٔنۍ چھِ 8 چھُ والُن 4. أسۍ نِمو ییٚتَس 8 ڈوٗنۍ, 1, 2, 3, 4, 5, 6, 7, 8. لٔڑکَس چھِ أکِس چھِ 8 ڈوٗنۍ, شُرسِکِس چھِ 8 ڈوٗنۍ, اوٚٹو منٛز 4 کھٮ۪وان پانَس 4. اَتہِ کٔژ ہیٚرِ آے؟ اَتہِ ہیٚرِ آے 4. یعنی کہِ ٲٹھَن ییٚلہِ 4 والو تَتہِ ہیٚرِ آے 4. یعنی کہِ 86 ییٚلہِ 46 والو تَتہِ ہیٚرِ آو 40. یِتھَے کٔنۍ چھِ 98 والُن 60. 8 والو 0, یعنی کہِ 0 مطلب گوٚو نہٕ کِہیٖنۍ, 8 والو نہٕ کِہیٖنۍ, تَتہِ ہیٚرِو 80. 9 والو 6, 9. 1, 2, 3, 4, 5, 6, 7, 8, 9. أسۍ ہٮ۪کو یِتھ کٔنۍ تہِ ؤنِتھ, لٔڑکہٕ چھِ گژھان دُکانَس پٮ۪ٹھ, أمِس چھِ 9 رۄپیہِ چَندَس, 6 رۄپیَن چھِ یہِ چیٖز اَنان, یہِ چھِ یِم 9 رۄپیو منٛز تُلان 6 رۄپیہِ دِوان دُکاندارَس 6 رۄپیہِ. 1, 2, 3, 4, 5, 6. اَتہِ کٔژ ہیٚرِ أمِس؟ 3. یعنی کہِ 98 ییٚلہِ أسۍ 60 والو تَتہِ ہیٚرِو 38. یِتھَے کٔنۍ چھِ بیٛاکھ پاٹ. 46 چھُ والُن ماینَس کَرُن 35. 6 چھُ ماینَس کَرُن 5. 6 1, 2, 3, 4, 5, 6. کیٛاہ چھُ ماینَس کَرُن؟ کَم کَرُن 5. اَتہِ کیٛاہ سا ہیٚرِو؟ اَتہِ ہیٚرِو 1. یِتھَے کٔنۍ چھُ فورس کَرُن ماینَس 3, یعنی کہِ 4 چھِ کَرٕنۍ کَم 3. یعنی کہِ 4 ڈوٗنۍ چھِ لٔڑکَس, سُہ چھُ یِمو منٛز 3 کھٮ۪وان. 4 چھِ 4 ڈوٗنۍ چھِ لٔڑکَس, سُہ چھُ یِمو منٛز 3 کھٮ۪وان. تَتہِ کٔژ ہیٚرِ اَسہِ؟ 4 رۄپیہِ چھِ لٔڑکَس, سُہ چھُ 3 رۄپیَن اَنان دُکاندارَس نِش چیٖز, 3 رۄپیہِ چھِ دِوان دُکاندارَس, 2, 3. تَتہِ کٔژ ہیٚرنَس؟ 1 رۄپَے.
यानी कि 46 से लेस 35 वालो तो इतने आओ 11 आज गोई तो इंशाल्लाह पागते लो इमनिश ब्रोकन बाकी वसलम।